الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لأهله والصلاة على أهلها ما بعد فقد قال سبحانه تبارك وتعالى بسم الله الرحمن الرحيم يا أيها الذين آمنوا استجيبوا لله والرسول إذا دعاكم لما يحييكم صلاة محمد الله زمینداری خاص طور تہ جوان ذمہ داری خاص طور تم زن پان سوسائٹی ونان پانس ونان کہ شیعہ بل اس زیادہ پہ ذمہ داری تھی بوزو سون موضوع اگرچہ یہ نبی رحمت محور بہت یعنی الحمد تھی بوزو اتحاد پہ واقعہ کہ علماء بیان کور یہ کیسا اتحاد گھس آسن صرف مشین مسلمان بلکہ زانی گرام یت کائنات اتحاد مگر اتحاد مطلب کیا آیا اتحاد مطلب شیعہ گھس سنی بن سنی گھس شیعہ بن ہنفی گھس مالکی بن مالکی گھس حنبلی بن یا اکوئی گھسا بن اگر اس ونو تو زانی گرام کائنات کیا کرو کیازِ کائنات مسلس تیوس وحدت وشان کے انسان زن مرکز وحدت کائنات یعنی تھی کرو توجہ پن ذمہ داری کن کہ محور وحدت نبی رحمت صلی اللہ علیہ وسلم مطلب کیا چنانچہ عزیزان گرامی بلے اب مثال اب بھائی یہ اس اب عالم دین سو اس بیان کران تک اس پر باوان پرسو سے ہی کے حساب پر سنچو پرسو سے بہر سوال کرنے والے سوال کرنے آئے تو آپ ایمو بھی جو پر سوالے علیہ السلام کو سامنے شاید کتاب روکو دنس میں ہر شو سوال دنس کر سا دنس میں منس اوش چھیا دنس آئے چھمے اوش دنس ایمو سے کیا چھو کرنے دنس ہے چھو کرو سوال سے کیا دنس ایمو سے ہوئے سوال دنس بچو سے ایمو سے پوچھا دنس کن چھیا دنس آئے چھمے کن دنس ایمو سے کیوں چھو کرنے دنس بچو سے ایمو سے پوچھا دوسرے آتے چیا دوسرے چکم سوال چھو کرن دوسرے نام پیشی میں سوال کرن آتے چیا دوسرے آنس آتے چیو دوسرے میں چھو کیا کرن دوسرے کوما چھو کرن اگر نے آتا آسان کم کس کوئی کرن بے خواب چیا بارال پرہت پوزو چھو سان خواری چیا نیری چیا زنگی چیا سوری پرسنس دوبرس آنس آل اچو چھو سوچان کنو چھو سوچان زبود چھو سکتے کرن اتو چھو سارکت کرن کھرو چھو سکتے مگر عزیز زانی گرامی بکر ہم ان پہی اک سوالا اک اگر اک بادرس مزیم سوری چیز اچھ بنن بادن ہے کیا پانین کنوں گے یعنی اتی ہے کیا اچھ بنی اور اچھ ہے کیا کان بنی میں پنچا ہوں تو بچے تو چھو تو بچو کان ہے کیا اچھ بنی اگر سوری بادرس مز کانی کان آسن چھمو کر میں تو اگر سارے اچھی اچھ آسن یعنی کان دی اچھی بنی بہت ہو کر مسلم برابر مکمل کنس تو سوی قومت نیت تو سوی قومت خورس ہے ایت تو سوی قومت رامی قومت چھا کام مگر آیا اوش کیا کنش کام کری اوش کسی ضروری کان کسی ضروری شای کری نی تیل کیا شو تحاد بس کی تحاد چو اترانی دی شاہ کے دیوانی جو آخر صلی اللہ علیہ السلام امیس بڑیس عالم اس دپان جس یوان اس دل چیت گرن نی چیت دل دس آت دل چو دوست دل کیا سران مجھے دل سے کیا چھو پران دوست چھو کیوں پران اگر دل آئی سے اچھتا کیا اچھتا اگر دل آئی سے کانی کیا بوزن ہمیشہ انسان بوزن دل سے چاز بوزن دل تنگ سے
مےٚ لٲہے نیٚبرٕ کَنہِ ییٚمہِ ساتہٕ تۄہہِ بوٗزوٕ أمۍ ووٚنوٕ ہے شیخ صٲبَن کِتھُ تقریٖر کوٚر بہٕ اوسُس نہ ہٮ۪کان مےٚ نہ اوس نہٕ دِلٕے گژھان وۄنۍ چھا کَڑٕ بوزان کِنہٕ دِلہٕ سۭتۍ بوزان ہے تَتہِ کِتھُ رنٛگ اوس ہتہ مےٚ نہ لوٚگ نہٕ دِلٕے تَتہِ ہتہ وٕچھ نہ چٲچو سۭتۍ وۄنۍ چھُ تَتھ دِلہٕ سۭتۍ وٕچھان چٲچو سۭتۍ دِل لِہاظا أسۍ چھِ تیٚلے وٕچھان ییٚلہِ دِل چھُس کانٛہہ چھِ تیٚلے بوزان ییٚلہِ دِل چھُس یعنی یِم تَمام آزاو جواب پَنٕنہِ جایہِ پَنٕنۍ پانہٕ کٲم کَران اَتھ چھُ اَکھ مرکز اَتھ سُہ گوٚو مرکز دِل یِتھَے پٲٹھۍ ییٚمہِ کایناتُک دِل چھُ جِناب محمد رسول اللہ صلی اللہ علیہ وسلم یَتھ زَن أسۍ وَنان چھِ اِمامہ کیٛازِ اِمام الکایناتھ چھُ جِناب محمد رسول اللہ صلی اللہ علیہ وسلم کُنہِ ساتہٕ چھُ گژھان اِستعمال لُکَن أسۍ ییٚمہِ ساتہٕ وَنان چھِ اِمام اِمام لُکھ چھِ دَپان شاید حضرت علی علیہ السلام نہ یِم چھِ اِمام مگر پیغمبرَس پَتہٕ حضرت حسن چھُ اِمام پیغمبرَس پَتہٕ گۄڈنیُک اِمام کُس حظ چھُ اِمام الکایناو اِمام الانبیاء اِمام المرسلین جِناب محمد رسول اللہ صلی اللہ علیہ وسلم لہذا ہُن مےٚ اَدٕ اَوَے فرمو جِناب پیغمبر صلی اللہ علیہ وسلم لا يزال الناس بخير توتامت رتي رت رتي رت يوتامت سالمس فارق ويش وجد بقر عذاب شو ناكو شو معاش نسمت اگر سوري دكتر بنن قاندر قام كش كري اگر سوري انجينير بنن علاج كش كري نا خارق ايشي آسو شا كدن مگر يجب سلام کرن انجينير كامي خطر سماج ہُہ ڈاکٹر گژھِ کَرُن کٲم تٔمِس پٲٹھۍ واتان لِہذا یہِ چھُ مرکز چھُ فرق گژھِ آسٕنۍ تَوَے فرمو پیغمبرن فرق چھِ یَتھ کایناتَس منٛز کُل ہیٚکہِ نہٕ کٔرۍ بٔنِتھ کینٛہہ کٔرۍ ہیٚکہِ نہٕ کُل بٔنِتھ کینٛہہ لِہذا مرکز کیٛاہ چھُ مرکز چھُ اِمامت اَوَے چھِ أسۍ وَنان اِمام الکایناتھ چھُ جِناب محمد رسول اللہ صلی اللہ علیہ وسلم اِمام الکایناتھ جِناب محمد اِمامت کوتاہ چھِ برداشت کران پانہٕ ؤنۍ کٔژ تہِ اِفترا کَرِ جِنابہِ کیٛازِ بہرحال تۄہہِ بوٗزوٗ نہ مےٚ چھِ نہ صدارت تہِ صدارتَس چھُ آسان بہرحال یِمن گُزشتہٕ علماہَن تشکر تہِ کَرُن تٲزِ زانہِ گرامے وقت کَرٕ نہٕ بہٕ زیادٕ کِہیٖنۍ مگر بہرحال جُملہٕ کَرٕ بہٕ عرض تۄہہِ بوٗزمو وُنۍ جِنابہِ جِنابہِ مسروٗر صٲب ٲسۍ فرماوان کہِ اَسہِ کیٛاہ چھِ ذِمہٕ دٲری پادٕ ؤنۍ تُہۍ وٕچھِو اگر أسۍ فِرقہٕ فِرقہٕ بَنو مثلا خاص طور پَر وَہنتی شاپی پَتہٕ تَمہِ پَتہٕ أسۍ اگر جبل جبل بَنو ہاں ہُہ گژھن آسٕنۍ مےٚ کوٚر عرض تُہنٛدِس خدمتَس منٛز کوٚر مےٚ عرض پرٛٮ۪تھ أمِس چھُ پَنُن مقام مرکز مرکز گژھِ اکھ آسُن بَس تَوجہ کٔرۍزیو تُہۍ وٕچھِو اِمامَتَن کۭژاہ ذِمہٕ دٲری چھِ محسوٗس کٔرمٕژ اَمہِ اِتحاد اِتفاق خٲطرٕ وٕنہِ کٲنٛسہِ کٔرۍ بوزان ییٚمہِ ساتہٕ جِناب موسیٰ علیہ نبی ناو علیہ السلامَن قومَس نجات دیُت پَتہٕ پیوٚو جِناب موسیٰ علیہ نبی ناو علیہ السلامَس غیبَتَس منٛز گژھُن ییٚلہِ پَردَے غیبَتَس منٛز جِناب موسیٰ گٔے پَنٕنہِ جایہِ تھوٚو پَنُن بوے جِناب ہارون یہِ چھُو تۄہہِ ماشاء ماشاء اللہ بوزان الحمدُاللہ ییٚمہِ ساتہٕ ہارون تھوٚو پَنٕنہِ جایہِ حضرت ہارون ییٚلہِ حضرت ہارون تھوٚو پَنٕنہِ جایہِ پَتہٕ قومَس منٛز پریشٲنی کٔر سامرِیَن پٲدٕ یِتھ پٲٹھۍ زَن حظ برطانیہ چھُ پریشٲنی کَران پٲدٕ یِتھ پٲٹھۍ حظ اَسہِ اَمریٖکہ چھُ پریشٲنی پٲدٕ کَران کَم کَم چیٖز چھِ پٲدٕ کَران یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ تَمہِ ساتہٕ پریشٲنی پٲدٕ گٔے ہاوُس چَک قومَس ووت تھوڑا نۄقصان مگر پَتہٕ ییٚمہِ ساتہٕ گٔے حضرت موسیٰ علیہ نبی ناو علیہ السلامَن حضرت ہارونَس ریشَس تھپھ تُل دوٚپ ژٕ کیٛاہ تُل یِمَن کیٛاہ گوٚو لُکَن دوٚپُن حظ بھیا بہٕ حظ کَرٕ ہا بہٕ تُلہٕ ہا لوٗر تہِ بہٕ تُلہٕ ہا ڈَنڈٕ تہِ مگر خشی تو انتقوٗل فرق بَنہِ بَنے سایہِ بہٕ ہسا کھوٗژُس پَتہٕ تِہم یِم جمٕژ جمٕژ کیٛازِ گٔے مےٚ کوٚر یہِ سورُے برداشت جماعت جماعت گٔژھ نہٕ گژھٕنۍ بٔلکہِ أسۍ گٔژھۍ روزٕنۍ کُن اَسہِ گوٚژھ روزُن اِتحاد اَسہِ گوٚژھ روزُن مرکز مرکزی اِتحاد کیٛاہ چھُ محور اِتحاد کیٛاہ چھُ اِمامت تٔمۍ سٕنٛز اِمامت گۄڈنٮ۪تھ جِناب محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ بہٕ اوسُس عرض کران تُہنٛز ذِمہٕ دٲری کیٛاہ چھِ زیادٕ تۄہہِ جوان نِش یِم حُسینی جوان چھِ کیٛازِ توجہ کٔرۍزیو یہِ چھُ قرآنِ مجیٖد اَسہِ وَنان اگر ژٕ وٕنۍکٮ۪س چھُکھ یَژھان دُنہِچَن پریشٲنی گژھِ علاج گژھُن
کائنات کیسے علاج خصوصا جونس اتسمس اللہ استقام على الطريقه اگر واقعی تمام اتمام اس پر قائم روزن لعسقیناهم ان تفقا تیرے کیسے رحمتی رحمت نازل لہذا رحمت نازل گفت قدر رحمت رکھنے قدر سے اسی اتحاد ضروری اس اتحاد پر کس کیا چھ چنانچہ دور خلافت دوم یعنی حضرت عمر سے خلافت کا زمان چھ چنانچہ اک مسئلہ ابو اسلام اس پر بول سو کیا مسئلہ کو پد چنانچہ دولت انسان یوان چنا کچھ چھ پردے دیوان ان کے شاہ امریکہ برطانیہ کم کوتا خرچ کران دیگر تو چی کشیر من اگر مثلا کم کم شما مارن یمن کیا شما دین اور کچا پریشانی شما پد کرنے چنان چی یہ سب دولت چ آسان یہ دولت پوجری پتہ کشن اس جہان بچے پر تو اخ زنی اخ اس انس دو تو تا پر د کشن دولت کس محبت اس مس تا لانچ مس این کو پرمس گوبرس کار من سچنی گوبر کی یہ چھ نہ نہ چھ کی اند کو تر گاج ان سوس دول اف ان دس ایجز ان دس ایجز اس مول سے تا کو کر مو میرا اس مز وار یہ کہ پوس این دو پر سب بچا ہوئی ہے بدن چھ یون نہ چھ اند کو تر دین سب جی کا وقت آیا سب جی شاہد پر تو چان چھ اپ شہادت کی مسافت وان دین ہے ائی دی ان سات کہ اس گو ان سات کے خلیفہ سریشی یعنی حضرت عمر سریشی یہ کہ حضرت عمر سریشی گو حضرت عمر نے سچی گوا ہن سچ زگوا گوی دیوان سندرس گو کائی کنا مانن چا تو پکے کنا مفتی شاہ مانن اعلان چرا کرن اے عمر سچی گوا کوس گوا ہے یہ سچ میں نے چوک کے شبی زام دیوان یہ چھ میں نے چوک کے شبی زام دیوان لہذا حضرت عمر نے خوب یہ کرن مز سنسار کن مسا قتل یا سچ میں زری الزام دیوانی اس نے چوک چھ اسلام اس کو اقبدا اسلام اس سے ایک پریشانی مگر انسان کو سنائی پائنا حضرت علی علیہ السلام گئی یہ مثال تشریع خدای نکاح بوس گئی را علی را گئی یومن نے ہے چھ ہوں مسئلے یومن نے چھ خلافت کو مسئلے یا علی سے کیا ہے را تو پھر چھ سے بہتری تمام یہ مس امام تے دقت یہ مس امام تے زیادہ دریا سو کہہ دے پتہ تے مس جو ہے کسو تے مس جو چھ اگر مسلمان اس کام پر ایشی چھ جب چھ ہم تے جو ہے بھجا چھ تم ساتھ چھ تو سوال کرن کیا وجہ چھ حضرت آیت اللہ خامنی چھ بولان فلسطین اس متعلق افغانستان اس متعلق باقی جائے متعلق یا حضرت آیت اللہ خامنی فرمان بس علی سن پیرو کا بس محمد صلی اللہ علیہ وسلم پیرو کا لہذا اگر کن کی جائے مسلمان مصیبت کیسے روح پر تشو پاکن یس علی سلمان بول تحت تیری دھاو گئے سلمان بول پریشنی گئے اسلام اس پر آن آو حد تیری علی اسلام اگر یہ مصاب اجوشی مثلا یہ مصنوی فکر پر زم فرماوان جرائب مصنوی صلو تحکار قرار میں کیا دلست رزگار ہم اس گشتہ کی دن بکیا بڑی ہوئے گئے تماشو اس نے مگر نہ پشت پاچ اس کے یار سے ہم سنے سوچوں ہوتے سوئی ہوچو آنی تھی ہوچو مانی تھی ہوچو شاہ تھی جس پشت پر علی سلمان نے بولا کیا کاشی چاہ علی سلمان کو تو نہ علی راو گئے شیر خدا راو گئے پتان روح پر وہ تھا تو ہم رسکشی خالد عمر دوپن میں چاہ اجازت بجم اتم اس میں دخل ہاں اگر تجھو سنی آئیشہ اس کو اچھے کیا سی تجھو شیر داشتا اس میں ہم رسکشی سنسا کہ مدد سو سمجھا تم ساتھ اس کے من فکر کہ اسلام حکم صلی اللہ یہ بڑا آزل ہے کنجائی سنی کو اس میں بہت سبا جو چوشی شکر ہے تس نا بلکہ اگر آس پہی تو شیر مسئل چو حال کرو اگر آس پہی دنیا ایک مسئل چو حال کرو شیس پہی بروک کر پاکن شیس پہی قبول کر سنی اس پہی بروک کر پاکن شیس پہی قبول کر ہم کس پہی بروک کر پاکن مائی کس پہی قبول کر اشا صحیح کنے نے اگر چھو بلن آوال سلطة و سلوات در محمد و آلیم نماز حالانکہ وقت نماز سب ان مگر شفت پر صدارت ذمہ داری تو بس علی آو بکن اگر حد عمر سنن میں چاہ اجازت کیا ہے چھو مسئلہ اسلام مشرق نیسے مدرک مسئلہ آج چھو فلسطین یک مسئلہ چھو مسئلہ اسلام آج چھو افغانستان یک مسئلہ چھو مسئلہ اسلام آج چھو پشیر یک مسئلہ چھو مسئلہ اسلام پس نہ لگا لگا روزن بارال حد عمر دو جناب تو ہی متعلق چھو فرمو جناب حضور پیغمبر على مدينة الإبن وأليون الله الله
şimdi. En yanı taşı bir bu jinari en yanı sen yasa maksat. Hey hasmanan çatça cigama. Yüzün yasa çatça cigama manar. Devam çeyin yüzünü yoğundu çu. Değil. Hazreti Ali Aleyhisselam'ın onun Hazreti Ömer sen dizar attı hattı. Dizar attı hattı baytul muhalim. Dizar attı hattı baytul muhalim. Onun en yanı sen dizi bak dostluk ateşi manzul. Dizar attı hattı. Ne gelişi manzul. Manzul. Sen şahit. Onun en yanı zaman dizi bak dostluk ateşi manzul. Dizar attı manzul. Gelişi. Çocuk şey yok o da. Şen amici. En Mevla Aleyhisselam'ın duyur attı hattı. Yedirtin ümüz cavanız atasın. Dövbe strav sayımız zeyni halımız manzul. Gelsin ne kur çoğun nikah demişsin. Ne kur ikandır demişsin. Emin zeynirsin. Nikah kur merak otur. Ben cihaz geçim bu boş. Kereye çapı tekil alsın. Mühendim masalı halde kalın. Özgür zanlı. Bari yeni saatimiz Rabbi hatıra onu dağınırsın. Özgür kalsın nereye tağ. Ne o? Yeni tağ görürüz. Nereye özgür kalsın. Gelter büstü. Gel gidersin. Gel gitsen yaparı gel. Yedirah darvazı spek. Yüzeyin şikretini atıra. A nar. Hey, nar is such asman of sun. Nar is, look up to say, nar is such. No, the way you should not nar, bakara panis de chusu, kusti. Bakara panis de chusu, kit kut kut masal hal, a king would have to umran, la, eliyun, lahlaka. Agar de eli, agar de imamat ki, say it as an ala. Imamat si zindagi dima, imamat si harat dima. امام اچھا ایسی زن نے کرا مگر افسوس اس مال اس کے ایسے ہم کے دوست اس نے اشارہ الحمدللہ حیا یہ حیات کتن ہمیں شوتے من بوزان علماء عالم کی طرح ایک پر بن یہ بدن کان چھ اٹھ کان چھ اٹھ کان چھ کان نو اس عالم سے اکثر صلاحیت آسان نو اس عالم سے دار صلاحیت آسان نو اس عالم سے دار صلاحیت آسان بس آخری جملہ تو اس خدمت قسمت من کے سیاست کے پہلے ذمہ داری یہ قران مجید کی آیت فرماوان اگر یم استقامت کرن ات امامت اس پر یس امامت چھ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سنس آسمان دے گسن برکت نازل زمین من سے نیارن برکات پرتر کچھ رحمتی رحمت حاصل اس منو بین نبی رحمت مہر وحدت لازا ولی مسلمانو اسمان سنی گسن شیعه شیعه گسن سنی هنگی گسن هن مالک مالکی مالکی که نه بلکی ایش ایک اس مرکز است احب دنام کرن سگو قرآن تشکیر کن نبی پروردگار عالم دی استوفیق انشاءاللہ و آخر دعوانا ان الحمد لله رب العالمین و سلام علیکم و رحمت